نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ بھگوت گیٖتا چھُ کوٚرمُت سادھوٗ صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ اوم پرماتمنے نمہ۔ جے شری کرشنا۔ آز چھِ سٔتِم ادھیاے، گیان وِگیان یوگ۔ شری بھگوان واچ۔ گۄڈٕنیُک شلوک۔ مَیی آسَکْتَ مَنَः پارتھ یوگم یُنْجَن مَت آشرَیَہْ۔ असंशयं समग्रं मां यथा ज्ञास्यसि तत् शृणु। اَمیُک ارتھ، وٮ۪ژھناوان چھِ بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ شرٛدھایہِ سان پٔرِو تہٕ تھٲوِو بھگوت گیٖتایہِ ہٕنٛز ماے۔ وارٕ پٲٹھۍ بوٗزِو تہٕ سمجھِو بھگوت گیٖتایہِ ہُنٛد یہِ گیان۔ بوز وۄنۍ کِتھ پٲٹھۍ زانکھ ژٕ میون سمپوٗرن روٗپ، سُے روٗپ یُس آسوُن چھُ۔ ایٖشؤرِ گۄنو سۭتۍ بھرپوٗر، کیول من مے کُن تھاو شرٛدھاے تہٕ پزِ بھاوناے۔ وٮ۪ژھناوان چھِ بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ دوٚیِم شلوک۔ گیانم تے اہم سوِ گیانم اِدم وکشیامی اشیشتہ۔ یت گیاتوا نہ ہی بھویو انیت گیاتویم اوشیشیتے۔ یت گیاتوا نہ ہی بھویو انیت گیاتویم اوشیشیتے۔ اَمیُک ارتھ، بوز ارزن دھیان سانَے، وۄنۍ وَنَے چانہِ باپتھ گیان وِگیان سمپوٗرن، یُس چھُ ساروٕے تتو گیان، اَمہِ پتہٕ نا چھُے کینٛہہ تہِ زاننُے ضروٗرت پٮ۪وان۔ وٮ۪ژھناوان چھِ بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ ترٛیٚیِم شلوک۔ منشیانام سہسریشو کشچت یتتی سدھیے، یتتام اپی سدھانام کشچت مام ویتی تتوتہ۔ اَمیُک ارتھ، کوٗشِش کران ساسہٕ بٔدۍ لُکھ تہٕ زانُن یژھان چھِ مے۔ یِتھۍ یوگی چھِ کوٗشِش کران پرٛزناونس تہٕ وٕچھنس مے۔ تِمو سارنٕے یوگیو منٛزٕ کانٛہہ اکھا لبان مےٚ نِش جاے۔ وٮ۪ژھناوان چھِ بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ ژوٗرِم شلوک۔ بھومی آپو انلو وایو کھم منو بدھی ایو چ، اہنکار اتی یم مے بھنا پرکرتی اشٹدھا۔ اَمیُک ارتھ، بٲگرٲوِتھ ٲٹھ قٕسمن میانہِ پرکرتی وۄنۍ وَنَے۔ پرتھوی، جل بیٚیہِ وایو، آکاش تہٕ اگن ہٮ۪تھ، اہنکار، بدھ بیٚیہِ من کی ویوہار یِمو منٛزٕ درٛاے۔ وٮ۪ژھناوان چھِ بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ پوٗنٛژِم شلوک۔ اپرا ایم اتہ تو انیام پرکرتم ودھی مے پرام۔ جیوبھوتام مہاباہو ییا ادم دھاریتے جگت۔ پوٗنٛژمہِ شلوکُک ارتھ۔ یِمو ٲٹھو پرکرژو کھۄتہٕ میٲنۍ پرکرت تھٔز چھے، تس ونان چھِ جیواتما۔ جیٖون ہٕنٛز شکتی یۄس چھے، سورُے جگت زان ارجن۔ میون اکھ یی ابھِپراے، وٮ۪ژھناوان چھِ بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ شیٚیِم شلوک۔ ایتت یونینی بھوتانی سروانی اتی اُپدھارے۔ اہم کرتسنسیہ جگتہ پربھوہ پرلیہ تتھا۔ امیُک ارتھ۔ سٲری جیٖو جگتس منٛز زٕے پرکرژ ہٮ۪تھ آے، ویوہارٕکۍ تہٕ ادھیاتمٕکۍ پرکرژ ہٮ۪تھ جگتس آے۔ موٗلادھار جگتُک چھُس بٕے کران اُتپتی پرلے، وٮ۪ژھناوان چھِ بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ سٔتِم شلوک۔ متو پرترم نانیت کنچت استی دھننجیا۔ مئی سروم ادم پروتم سوترے منی گنا ایو۔ امیُک ارتھ۔ میانہِ کھۄتہٕ کانٛہہ تھوٚد چھُے یتھ جگتس منٛز پوٚزُے۔ سورُے جگت میونُے کمال، پانس منٛز یِژھ مۄکھ تہٕ مال۔ مالہِ ہٕنٛدِس پانس رٲچھ کر ژٕ، دِویہِ گیانچہِ خبر لگی۔ وٮ۪ژھناوان چھِ بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ ٲٹھِم شلوک۔ رسوہم اپسُ کونتیہ پربھاسم شیش سوریو۔ پرنوہ سرو ویدیشُ شبدوکھے پورشم نرشُ۔ نٔیِم شلوک۔ پُنیو گندہ پرتھویام چ تیجو چ اسم وبھاوسو۔ جیونم سرو بھوتیشُ تپش چ اسم تپسوشُ۔ دٔہِم شلوک۔ بیجم مام سرو بھوتانام ودھی پارتھ سناتنم۔ بدھی بدھیم تام اسم تیجو تیجسوینام اہم۔ کٔہِم شلوک۔ بلم بلوتام چ اہم کام راگ وورجتم۔ دھرم اورودھو بھوتیشُ کاموسم بھرت رشبھ۔ امیُک ارتھ۔ ٲٹھِم، نٔیِم، دٔہِم تہٕ کٔہمہِ شلوک۔ پانیُک مزٕ بٕے ارزن، سِریہِ ژٔنٛدرمُک پرکاش تہِ بٕے۔ پانیُک مزٕ بٕے ارزن، سِریہِ ژٔنٛدرمُک پرکاش تہِ بٕے۔ سارنٕے ویدن منٛز چھُس اومکار آسوُن بٕے، آکاشس منٛز شبد بٕے، منشن ہُنٛد سامرتھ بٕے، پرتھوی ہُنٛد شرٛوژ مُشُک بٕے، أگنٕچ زِتِن تہِ چھُس بٕے، سارنٕے جیٖون ہُنٛد پرٛان، تپریشن ہٕنٛز تپسیا، یی زان ہے ارزن ژٕے۔ سارنٕے جیٖون ہُنٛد بیٖج بٕے، گاٹہٕ لٮ۪نہٕ ہُنٛد گاٹہٕ جار بٕے، تیٖژ پُرشن ہُنٛد تیٖژ بٕے، بلہٕ ویٖرن ہُنٛد بلہٕ چھُس۔ ترٛٲوِتھ یژھاے تہٕ کامناے، سُے کام چھُس یُس نہٕ تھاوان دھرمس وِرُدھ کانٛہہ راے۔ وٮ۪ژھناوان چھِ بھگوت ماے، گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ وٮ۪ژھناوان چھِ بھگوت ماے، گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ نمسکار مہراج چھُ تۄہہِ سارنٕے میون، پرنام چھُ تۄہہِ سارنٕے میون۔ از مہراج پٔرِو 10 شلوک۔ بوٗزِو مہراج بھگوت گیٖتا، یَتھ چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجمہٕ۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ یہِ چھِ سٔتِم ادھیاے، راتھ پٔرۍ اَسہِ 11 شلوک، از پَرو بٔہِم شلوک۔ ہری اوم، اوم پرماتمنے نمہ۔ بٔہِم شلوک۔ یہ چیو ساتوِکا بھاوا راجساہ تامسا چ یہ، متو ایو یتی تان ودھی ن تو اہم تیشو تے میی۔ 13ہِم شلوک۔ تربرگنمییربھاویربھی سرومدم جگت۔ تربرگنمیربھاویربھی سرومدم جگت۔ موہتم نابھیجاناتی مامیتھیو پرمموییم۔ بٔہمہِ تہٕ 13ہمہِ شلوکُک ارتھن۔ ستو گُن، رجو گُن، تمو گُن، یِم باو بٕے کران سٲری، یِم سٲری گۄن چھِ آسان ٲدیٖن میانہِ شکتی، مے ٲدیٖن روٗزِتھ یِم۔ چھُس نہٕ ٲدیٖن بہٕ یِمنٕے، سورُے جگت موہِتھ گوٚمُت یِمن ترٛٮ۪نوٕنی گۄننٕے۔ زانان چھِم نہٕ اوِنٲشی، توٕ کِنہِ سٲری مے وٮ۪ژھناوان چھِ بھگوت ماے، گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 14ہِم تہٕ 15ہِم شلوک۔ دیوی ہیشا گنمیی مم مایا درتییا، مامیو یہ پرپدنتے مایام ایتام ترنتی تے۔ ن مام دشکرتنا موڈھا پرپدنتے نرادھما۔ ماییا اپہرت گیانا آسرم بھاوم آشرتا۔ 14ہمہِ تہٕ 15ہمہِ شلوکُک ارتھ۔ چھُے کٹھِن ترٛاوُن یِمن ترٛٮ۪ن گۄنن ہٕنٛز یہِ میٲنۍ شکتی۔ چھُے سہل ترٛاوٕنۍ یِم اگر یِکھ ژٕے مے شرنٕے۔ مایا زال کِنہِ موٗرکھ اگیانس گژھان چھی۔ اگیان سۭتۍ چھُ گژھان تِمن راکشس تہٕ ناستِک پرٛورتی۔ یِتھۍ مُڈ بیٚیہِ دُشٹ اِنسان وَتھ میٲنۍ زانہٕ پرٛاوان۔ وٮ۪ژھناوان چھِ بھگوت ماے، گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 16ہِم شلوک تہٕ 17ہِم شلوک۔ چتُروِدھا بھجنتے مام جنا سکرتنا ارجن۔ آرتا جگیاسو ارتھی گیانی چ بھرترشبھ۔ تیشام گیانی نتیہ یکتا ایک بھکت وششیتے۔ پریا ہی گیاننا اتیرتھم اہم سا چ مم پریا۔ 16مہِ تہٕ 17مہِ شلوکُک ارتھ۔ پوٗزا میٲنۍ چھِ کران یِم ژۄن قٕسمن ہٕنٛدی بھکتی، کشٹ نِوارن منٛگان اکھ، ژھانٛڈان دھن دیار بیٛاکھ۔ ترٛیٚیِم بھکتی چھُے وٕچھُن یژھان ساکار سوروٗپ میونُے۔ ژوٗرِم بھکتی گیان ژھانٛڈان، وَتھ پرٛژھان میٲنۍ سارنٕے۔ سٲری بھکتی چھِم پوٗزان، کینٛہہ نہٕ تَے کینٛہہ چھِم منٛگان۔ کانٛژھا تیُتھ بھکت یِمو منٛزٕ، یُس نہٕ کینٛہہ چھُم منٛگانٕے۔ نِشکام پریمی بھکت یُس چھُم نِرنتر پوٗزان۔ یُتھ بھکت کینٛہہ چھُم نہٕ منٛگان، کیول مے پوٗزان۔ ٹوٹھ کانٛہہ بیٚیہِ تیُتھ چھُم، نا چھُسا تس تیُتھ بہٕ ٹوٹھان۔ وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 18ہِم شلوک۔ اُدارا سروے ایو ایتے گیانی تو آتما ایو مے متم۔ آستھِ سہ ہی یُکت آتما مامیو انوتمام گتم۔ اَمیُک ارتھ، بے شک یِم سٲری چھِ بھکتی میٲنۍ بیٚیہِ دٲنی، مگر ساروٕے کھۄتہٕ تھوٚد چھُے یِمو منٛزٕ سُے گیٲنی۔ زانان آسہِ دِویہِ گیان، بیٚیہِ کرِ سیوا میٲنی۔ تھٔز پدوی سُے مے نِش اَمہِ گیانہٕ سۭتۍ پرٛاوان۔ وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 19ہِم شلوک۔ بہونام جنمنام انتے گیانوان مام پرپدیتے۔ واسُدیوا سروم اِتی سہ مہاتما سُدُرلبھہ۔ اَمیُک ارتھ، جنمہٕ جنمانتروٕے پتہٕ یُس کانٛہہ گیان یُتھ پرٛاوان، اَمی گیانہٕ سۭتۍ میانہِ پزرٕکہِ کارنن ہُنٛد کارن لبان۔ یُتھ گیٲنی یہِ گیان سمجھِتھ کیول مے شرن یِوان۔ دُرلبھ سٮ۪ٹھاہ مگر وٕچھنُے یُتھ گیٲنی چھُ آسان۔ وارٕ پٲٹھۍ بوٗزِو تہٕ سمجھِو بھگوت گیٖتایہِ ہُنٛد یہِ گیان۔ وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 20ہِم شلوک۔ کامैتैرہृतज्ञانا پرپद्यन्ते अन्यदेवता। तं तं नियमम् आस्थाय प्रकृत्या नियता स्वया। 20مہِ شلوکُک ارتھ۔ یژھاین تہٕ کامناین بۄد یس پتہٕ پتہٕ چھے پکان، سنسارکٮ۪ن کامناین کیول چھُے ژھانڈان، مطلب باپتھ شرن گژھان دیوتاہن یِتھۍ انسان۔ توے کِنۍ تِم پنٕنۍ سوباو کینٛہہ خاص پوٗزا کران، پرمیشورس مگر پوٗزان آسہِ یُس بغٲر کامناے، وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 21ہِم شلوک۔ یو یو یام یام تنم بھکتیا شرٛدھیا ارچِتُم اِچھتے، تسہِ تسہِ اچلام شرٛدھام تام ایو ودھامیہم۔ اَمیُک عرض۔ پرٛٮ۪تھ زیٖوَس پرماتما ہردیَس منٛز چھُ روزان، دیوتا یُس پوٗزُن یژھان، دیوتا یُس پوٗزُن یژھان، تس شرٛدھا تِژھٕے بہٕ بخچان۔ پرمیشر سٕے چھِ ٲدیٖن، دیوتا تہٕ زیٖو آتما، منشس چھے پوٗرٕ گژھان۔ یِتھٕ کٔنۍ صرف کامناے، وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے، وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ ہرے کرشنا۔ آز مہرا پٔرۍ 21 شلوک، پگاہ پرو 22ہمہِ شلوک پٮ۪ٹھ۔ نمسکار مہراج، چھُو تۄہہِ سارنٕے میون گُلۍ زٕ گٔنٛڈِتھ۔ بوٗزِو مہرا بھگوت گیٖتا۔ یَتھ بھگوت گیٖتا چھُ کوٚرمُت سادھو صٲبَن کٲشِر پٲٹھۍ ترجم۔ ؤلِو أسۍ تہِ پَرو، أسۍ تہِ بوزو۔ أسۍ مہراج چھِ پَران وٕنکیٚنَس سٔتِم ادھیاے۔ اَتھ پٔرۍ اَسہِ وٕنیُک تامَتھ 21 شلوک۔ آز پَرو أسۍ 22ہِم شلوک۔ اوم پرماتمنے نمہ۔ سٔتمہِ ادھیاے ہُنٛد 22ہِم شلوک۔ ہری اوم۔ سہ تیا شرٛدھیا یُکتہ تسہِ آرادھنم ایہتے، لبھتے چ تتہ کامان میا ایو وِہِتان ہِتان۔ اَمیُک عرض۔ شرٛدھایہِ سان ییٚلہِ پوٗزان دیوتا کانٛہہ اِنسان، تس دیوس پوٗزنہٕ سۭتۍ موٚنٛگمُت پھل میلان، یۄدوَے باسان موٚنٛگمُت پھل چھُے دیوتا دِوان۔ سمبھو مگر یہِ سورُے میانہِ پرٛبھاو سپدان، وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 23ہِم شلوک۔ انتوت تو پھلم تیشام تت بھوتی الپمیدھسام۔ دیوان دیو یجا یانتی مت بھکتا یانتی مام اپی۔ مت بھکتا یانتی مام اپی۔ اَمیُک عرض۔ ناسمجھ یِتھۍ اِنسان چھی کیول پھل ژھانٛڈان، پھل ژھانٛڈنہٕ باپتھ تِم دیوتاہن چھِ پوٗزان۔ یِژھ پوٗزا مگر پھل دِوان سیٖمِت کھٮ۪نٕکۍ تہٕ ناشوان۔ دیوتاہن پوٗزنہٕ سۭتۍ دیوتاہن چھِ پرٛاوان، یُس کانٛہہ بھکتی بھاو سۭتۍ کیول مے چھُ پوٗزان۔ پرمیشور سٕنٛدِ یِتھۍ بھکتی پرمیشورس چھِ پرٛاوان، وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 24ہِم شلوک۔ اویکتم ویکیتم آپنم منینتے مام ابھدیا۔ پرم بھاوم اجاننتا مم اوییم انوتمم۔ اَمیُک عرض، میون اویناشی دِویہِ روٗپ، ناسمجھ چھِنہٕ سمجھان اَتھ پرمیشرس بھاوس، میٲنِس نہٕ پرٛزناوان۔ سادھارن منُش مےٚ مانان، گیٲنی یُتھ اِنسان چھُس مگر بہٕ من تہٕ اِندرِیو ہیوٚر۔ سچِد آنند گن بھگوان وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 25ہِم شلوک۔ ن اہم پرکاشا سروسیہ یوگ مایا سماورتہ۔ موٗڈھو ایم ن ابھیجاناتی لوکو مام اجم اوییم۔ 25مہِ شلوکُک عرض۔ پننہِ یوگہٕ مایایہِ سۭتۍ میون اویناشی روٗپ اگیان کِنہِ سٲری منُش ساکشات چھِنہٕ وٕچھِتھ ہٮ۪کان۔ زَن مرن وٲلِس ہیوٗوٕے مےٚ تہِ عام اِنسان زانان۔ زَن مرن وٲلِس ہیوٗوٕے مےٚ تہِ عام اِنسان زانان۔ اجنما تہٕ اویناشی چھِم نہٕ یِتھۍ موٗرکھ سمجھان۔ وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 26ہِم شلوک۔ ویدم سمتیتانی ورتمانانی چ ارجن بھوشیانی چ بھوتانی مام تو وید ن کنچن۔ بھوشیانی چ بھوتانی مام تو وید ن کشچن۔ اَمیُک عرض۔ از تام کیٛاہ چھُ گوٚمُت بیٚیہِ، وٕنکٮ۪ن کیٛاہ چھُ گژھان، برونٛٹھ کُن کیٛاہ چھُ گژھن وول، کیول بٕے زانان، سارنٕے زیٖون بہٕ زانان، کانٛہہ نہٕ مےٚ مگر زانان۔ وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 27ہِم شلوک۔ اِچھا دیش سموتھین دوند موہین بھارت سرو بھوتانی سموہم سرگے یانتی پرنتپ۔ اَمیُک عرض۔ موہ مایایہِ آوٕرمٕتۍ تہٕ سٲری کشمکش کران، یژھایہِ بیٚیہِ ایٖرشایہِ سۭتۍ سۄکھ دۄکھ پٲدٕ سپدان۔ منشس گٔژھِتھ حٲوی اگیان، موہ زالس منٛز پھسان۔ وٮ۪ژھناوان بھگوت ماے۔ گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 28ہِم شلوک۔ ییشاں تو انتگتم پاپم جناناں پُنیہ کرمناں تے دوند موہ نرمکتا بھجنتے مام درڈ ورتا۔ اَمیُک عرض۔ پوٗرٕ زَنمٕکۍ تہٕ ییٚمہِ زَنمٕکۍ پُنہِ کرم یِم چھِ آسان، سٲری پاپ اَمہِ سۭتۍ تَس مۄکلیمٕتۍ چھِ آسان۔ موہ نِش مُکتی سُہ پرٛاوان، یُتھ کرموان اِنسان، سنکلپ سان میٲنۍ بھکتی ہر دم کیول کران، وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 29ہِم شلوک۔ جرا مرن موکشایہ مام آشرتے یتنتی یہ۔ ایتے برہم تت ودُ کرتسنم ادھیاتمم کرم چ اکھلم۔ اَمیُک عرض، جنم مرنہٕ کہِ زال چکرٕ نِش یُس کانٛہہ مۄکلُن یژھان، یِتھۍ گاٹٕلۍ تہٕ بُدھیمان چھِ کیول شرن مے یِوان، یُتھ دِوی گیان سمجھِتھ تِم دیوی کرم پرٛزناوان، وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ 30ہِم شلوک۔ سادھیہ بھوت آدھیہ دیوم مام سادھیہ یگیم چ یہ ودُ۔ پریان کالے اپی چ مام تے ودُ یُکت چیتسا۔ اَمیُک عرض، ساروٕے آدھار یُس کانٛہہ کیول مےٚ چھُ سمجھان، پوٗرن بھکتی تہٕ گیان سۭتی، پوٗرن بھکتی تہٕ گیان سۭتی مانان چھُ مےٚ بھگوان ترٛےٚ زگتٕکۍ سٲری دیوتا۔ یُس کانٛہہ مےٚ مانان، بیٚیہِ یُس مےٚ آسہِ سمجھان، ہونُک وِدھی وِدھان، مرتیو سمیس یُتھ اِنسان کیول چھُ مےٚ پرٛاوان، وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے، وٮ۪ژھناوان بھگوت ماے گیٖتایہِ ہٕنٛز سٔتِم ادھیاے۔ سٔتِم ادھیاے مہرا وٲژ اَنٛد۔ اوم تت ست اِتی شریمد بھگوت گیٖتاسُ اُپنِشدسُ برہم ودیایام یوگ شاسترے شری کرشن ارجن سموادے گیان وگیان یوگ نام سپتمو ادھیایہ۔ ہری اوم، ہری اوم، ہری اوم تت ست۔ ہرے کرشنا۔